السلام علیکم۔ آز بناوو أسۍ اکھ مزٕدار کیک، یُس أسۍ بازرٕ چھِ انان 100 ٹُو 150 رۄپیہِ۔ تہٕ یتھ کیکس منٛز ترٛاوو أسۍ خٲلی ژور چیٖز، تہٕ یہِ آسہِ نرم تہِ تہٕ بیٚیہِ واریاہ مزٕدار۔ تہٕ وۄمید چھِ زِ تۄہہِ ییٖوٕ یہِ ضروٗر پسنٛد۔ تہٕ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ مےٚ اوٚن یہِ بوٚڑ ہیوٗ بانہٕ تہٕ یتھ منٛز پھٕٹراوٕ بہٕ اکہِ اکہِ یِم ٹھوٗل۔ تہٕ ٹھوٗل پھٕٹراوو أسۍ اکی اکہِ، تِکیازِ کانٛہہ چھُ آسان گنٛدٕ، سُہ گژھِ نہٕ پتہٕ یتھ سۭتۍ رلُن کینٛہہ۔ ییٚتٮ۪ن ترٛاوو أسۍ یتھ میٖنِتھ یہِ اوٚڑ کپ کھنٛڈ۔ تہٕ بیٚیہِ ترٛاوہوس یہِ وینیلا ایسنس، یہِ چھُ 18 رۄپین یِوان یہِ لۄکُٹ بوتل۔ ییٚمہِ منٛز ترٛاوو اتھ کینٛہہ قطرات۔ مےٚ نیوٗ یہِ الیکٹرانک ہینڈ بلینڈر تہٕ ییٚمہِ سۭتۍ دِمو أسۍ یتھ چھۄکھ۔ یُس یہِ الیکٹرانک ہینڈ بلینڈر چھُ، امہِ سۭتۍ چھُ یتھ چھۄکھ لگان اصل۔ یتھ دِمو أسۍ تیُتھ کال چھۄکھ، یوٗت کال نہٕ یتھ پوٗرٕ سفید سۄ وِپنگ کریٖم ہِش بنہِ۔ یہِ چھُ وۄنۍ مُٹ مُٹ سفید کریٖم ہِش بنے یتھ، تِکیازِ ییٚلہِ ٹھوٗلن چھِ چھۄکھ لگان، اتھ چھُ سُہ سفید نیرٕ کھسان۔ تہٕ امہِ پتہٕ یہِ یہِ مۄٹرٲیِتھ چھُ وۄنۍ یہِ تیار۔ تہٕ ہینڈ بلینڈر کرٕ بہٕ وۄنۍ بنٛد آرام سان وارٕ وارٕ۔ أسۍ پرٛارو یوٗت کال یہِ سٲرٕے کریٖم یتھ بانس منٛز وسہِ۔ ییٚتھۍ کپس منٛز نیوٗ مےٚ میٖژٕ کٔرِتھ دوٚبُے دوٚبُے اکھ مٲدٕ کپ، تہٕ یہِ ترٛاوٕ بہٕ أتھۍ کریٖمہِ سۭتی، یۄس اَسہِ ٹھوٗلس بنٲو، تہٕ امہِ پتہٕ رلاوَن بہٕ یہِ صحیح پٲٹھۍ۔ ییٚلہِ تہِ أسۍ کیک چھِ بناوان، أسۍ چھِ تتھ ترٛاوان بیکنگ سوڈا تہٕ بیکنگ پاوڈر، مگر بہٕ کرٕ نہٕ سُہ ییٚتٮ۪ن استعمال کینٛہہ۔ ییٚتٮ۪ن ترٛاوٕ بہٕ یتھ اوٚڑ کپ یہِ رِفاین تیٖل، تہٕ یہِ تیٖل ترٛٲیِتھ رلاوٕ بہٕ ییٚتھۍ بیٹرس سۭتۍ یہِ صحیح پٲٹھۍ۔ 30-40 سیکنڈ لگان اَسہِ یتھ پوٗرٕ رلنس، تہٕ امہِ پتہٕ چھُ سون بیٹر وۄنۍ تیار۔ وٕچھِو حظ کیُتھ موٚٹ موٚٹ یہِ چھُ وسان ییٚمہِ چمچہٕ پٮ۪ٹھ پانے وۄنۍ۔ تہٕ امہِ پتہٕ اوٚن مےٚ یہِ کیک مولڈ، یہِ چھُ مےٚ آن لاین اوٚنمُت یہِ کیک مولڈ۔ تہٕ یتھ متھٕ بہٕ ییٚمہِ برشہِ سۭتۍ گۄڈٕنیتھ یہِ رِفاین تیٖل۔ رِفاین تیٖل متھو أسۍ یتھ ژۄپٲرۍ، تہٕ امہِ پتہٕ اوٚن مےٚ یہِ بٹر پیپر، یہِ چھُ مےٚ ژوٚٹمُت برابر میٖژٕ کٔرِتھ، تہٕ یہِ ترٛوو مےٚ ییٚتھۍ منٛزٕے تہٕ پٮ۪ٹھٕ متھوس بیٚیہِ تِلہٕ قطرہ تہٕ برشہِ سۭتۍ پھٔہلاوہون۔ تہٕ وۄنۍ کیٛاہ کرو أسۍ؟ وۄنۍ تُلو أسۍ یہِ بیٹر یُس اَسہِ تیار اوس تھوٚمُت کٔرِتھ، یہِ ترٛاوو أسۍ ییٚتھۍ مولڈس منٛزٕے۔ یُتھ أسۍ بازرٕ سُہ کیک انان، بالکل بنہِ یہِ برابر تیُتھُے۔ یہِ سورُے یہِ بیٹر ییٚتھۍ مولڈس منٛز ترٛٲیِتھ دِمو أسۍ وۄنۍ پٮ۪ٹھٕ یتھ دب دب۔ تو یہِ چھُ وۄنۍ تیار، تہٕ امہِ پتہٕ بناوہون أسۍ یہِ مایکروویوس منٛز۔ مایکروویوس منٛز تھاوٕ بہٕ ٹایم سیٹ کٔرِتھ 160 فیرن ہائٹ، تہٕ یتھ تھاوٕ بہٕ 30 منٹ ٹایم، تہٕ کرہون أسۍ یہِ 30 منٹن 160 یا 180 فیرن ہائٹن پٮ۪ٹھ یہِ تیار۔ تہٕ یہِ تیار گٔژھِتھ کھولو أسۍ وۄنۍ یہِ، تہٕ وٕچھِو حظ، سون کیک چھُ گوٚمُت وۄنۍ اصٕل پٲٹھۍ بیک، تہٕ أسۍ کڑہون یہِ ییٚمہِ منٛز نٮ۪بر زبردست۔ وۄنۍ کڑہون أسۍ یہِ ییٚمہِ مولڈٕ منٛز نٮ۪بر، تہٕ بہٕ انہٕ شراپٕچ تہٕ گۄڈٕنیتھ کرہوس یِم اند یلہٕ، تہٕ امہِ پتہٕ انہٕ بہٕ پلیٹ تہٕ أتھۍ پٮ۪ٹھ پھِرہون أسۍ یہِ۔ وٕچھِو حظ کیُتھ زبردست، پٮ۪ٹھٕ تُلہوس یہِ بٹر پیپر تھوٚد تہٕ لاگہوس شراپٕچ سۭتی وۄنۍ پیٖس کرٕنۍ۔ وٕچھِو حظ کیُتھ نرم تہٕ پھمب کیک بنیو اَسہِ، تہٕ رنٛگ تہِ کیُتھ کھوٚت اَسہِ زبردست۔ بہٕ ہاوو تۄہہِ اکھ پیٖس، کیُتھ خوٗبصوٗرت کیک بنیو اَسہِ۔ بہٕ ہاوو تۄہہِ یہِ پھٕٹرٲیِتھ تہِ۔ وٕچھِو حظ، یہِ پھٕٹہِ وۄنۍ پانے، واریاہ نرم تہٕ پھمب، تہٕ یتھ منٛز کٔرۍ اَسہِ ژورے چیٖز استعمال۔ تہٕ تُہۍ تہِ بنٲیزیو تہٕ ؤنۍزیو اَسہِ کیُتھ باسیووٕ تۄہہِ یہِ کیک۔ مےٚ نیوٗ یہِ زیوٗٹھ ہیوٗ پلیٹ تہٕ یِم سٲری پیٖس تھاووکھ أسۍ ییٚتھۍ پٮ۪ٹھ سجٲیِتھ۔ وٕچھِو حظ، ماشاء اللہ، کیُتھ زبردست چھُ یہِ خوٗبصوٗرت بنیومُت۔ أسۍ بناوو یہِ کیک تہٕ پتہٕ کھٮ۪مو لِپٹن چایہِ سۭتۍ، یا بناوو کافی تہٕ تٔتھۍ سۭتۍ کھٮ۪مو، یا بناوو قہوٕ تہٕ تٔتھۍ سۭتۍ کھٮ۪مو۔ وۄنۍ وٕچھو أسۍ یتھ کیکس کیُتھ مزٕ چھُ گوٚمُت۔ کرو بسم اللہ۔ واریاہ اصل، واریاہ مزٕدار۔ امہِ برونٛہہ تہِ چھِ مےٚ تۄہہِ سۭتۍ کینٛہہ کیک ریسِپی شیئر کٔرمٕژ، تہٕ وۄمید چھِ یہِ کیک تہِ یِیوٕ تۄہہِ پسنٛد۔ تہٕ انشاءاللہ سمکھو أسۍ بیٚیہِ جلدی بیٚیہِ کینٛژھن مزٕدار ریسِپیَن سۭتۍ۔ تیوٗت کال روٗزِو تُہۍ وٕچھان سانہِ یِم ریسِپیٖز، تہٕ بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔